چوٗنٛکہِ یتھ تربیت منٛز چھُ اکھ واریاہ بوٚڑ بار دخل آسان، سُہ گوٚو تعلیٖم۔ تعلیٖم بغٲر چھُ آسان انسان بہرحال، أمِس چھُنہٕ دُنیاہٕچ پتہٕے آسان کہِ بہٕ کیٛاہ چھُس، کیٛاہ نہٕ چھُس۔ ییٚلہِ یہِ پران چھُ، أمِس چھِ لگان سٲرٕے کینٛہہ پتہ۔ تعلیٖم ہُنٛد چھُ سٲنِس بچس واریاہ بوٚڑ بار اہم آسان یہِ ہسا یہِ کردار، اسی لیے گژھِ سٲنِس بچس تعلیٖمی اعتبار انسانس خیال آسُن۔ أسۍ چھِ پنٕنۍ، چاہے بچی آسہِ، چاہے بچہٕ آسہِ، أسۍ چھِ تُلان یہِ، برونٛہہ کالہِ ٲس آز موج ییٖژ زحمت کران، کھیٚیہِ ویٚیہِ ٲس گرِ کڑان۔ وۄنۍ ییٚلہِ أمِس کھیٚیہِ چھِ وسان، یہِ چھِ کھیٚیہِ کڑنہِ تہِ أمِس سکوٗلٕے سوزان۔ بلاے اتھ تہِ دِمو رۄپیَس 2000 فیٖسٕے، کھیٚیہِ تہِ کڑنہٕ بہٕ۔ ووت زمانہٕ اور۔ پتہٕ کیٛاہ ہیٚچھِ یہِ بچہٕ؟ ییٚلہِ نہٕ أمِس بچس مٲلِس ماجہِ ہٕنٛز تربیتے میلے کینٛہہ، مٲلِس ماجہِ ہُنٛد سُہ پیار محبتے میلیو کینٛہہ، یہِ بچہٕ کیٛاہ بنہِ؟ أمِس سکوٗلس منٛز پتہ آسان ڈنڈ کہِ ذٔریعہٕ چھِ کار چلان۔ تتہِ چھِ آسان بِچٲر کھیٚیہِ کڑن واجِنۍ الگ، پیشاب کرناون واجِنۍ الگ، بوٗٹھ لاگن واجِنۍ الگ۔ چھِ حض کِنہٕ کِہیٖنۍ نہٕ؟ یِم چھِنہٕ، اسلامُک چھُنہٕ یہِ اصوٗل کِہیٖنۍ، یہِ چھُ انگریزن ہُنٛد اصوٗل۔ تِمن ییٚلہِ بچہٕ آسہِ، تس کرن یا یہِ پالنہٕ خٲطرٕ دِنس چِلڈرن سینٹر دٔرِتھ، ییٚلہِ سُہ پتہٕ بچہٕ ییٚلہِ پتہٕ بوٚڑ گژھِ، بنہِ بٔڑ، پتہٕ دِنس اولڈ ایج سینٹر دٔرِتھ۔ یہِ چھُ غٲر سُنٛد طریٖقہٕ، یہِ چھُنہٕ اسلامُک طریٖقہٕ۔ اسلامُک چھُ یہِ چیٖز کہِ ییٚمہِ ساتہٕ چون بچہٕ چھُ، ییٚلہِ شام بانٛگ آسہِ گژھان، شام بانٛگ پتہٕ چھِ تعلیٖم یہِ آمٕژ دِنہٕ کہِ پنُن بچہٕ گژھِ نہٕ موج ترٛاوٕنۍ کھۄنہِ منٛز پتھر۔ لۄکُٹ بچہٕ حض، لۄکُٹ بچہٕ یُس کھۄنہِ رٹُن لایق آسہِ، تس گژھِ پننِس سیٖنَس سۭتۍ تھاوُن۔ سانہِ ماجہِ چھا یہِ چیٖز کران آز؟ قیامتہٕ کِس صُبحس تام کران یہِ چیٖز کِہیٖنۍ۔ یہِ چھِ تعلیٖم آمٕژ دِنہٕ کہِ ییٚلہِ ژٕ پنُن بچہٕ ٲسی لۄکُٹ، ساروے گۄڈٕنیتھ کر تس یاد، لا الہ الا اللہ محمد رسول اللہ۔ چوٗنٛکہِ وٕچھتو، سانٮ۪ن بچن یِم لۄکٕٹۍ آسن، تِمن آسہِ لٲزمن یاد گۄڈٕنیُک لفظ چھُ تِمن۔ حالانکہِ أسۍ ہٮ۪کو یہِ تہِ کٔرِتھ یاد، APPLE، یہِ تہِ ہٮ۪کو أسۍ گۄڈٕنیُک لفظ یاد کٔرِتھ، مگر اَسہِ چھُ عادتھٕے بنیومُت، أسۍ چھِ گۄڈٕنیُک لفظ کران یاد DOG، dog. أسۍ چھِ گۄڈٕنیُک لفظ یِہوٚے کران، ہوٗن کران یاد۔ اور چوٗنٛکہِ پتہٕ چھِ خصلت اَسہِ یِہوٚے بنان، ییٚلہِ یی آسہِ سٹارٹ پٮ۪ٹھ اَسہِ ذہنس منٛز، پتہٕ چھِ اَسہِ خصلت یِہوٚے بنان، پتہٕ چھِ أسۍ انسان شکلہِ منٛز درندے آسان بنیمٕتۍ۔ اسی لیے چھِ أمِس بچس تربیت واریاہ زیادٕ گژھِ اتھ منٛز خیال تھاوُن۔ یُتھُے بچہٕ کانٛہہ غلط کٲم لاگہِ کرٕنۍ، أمِس گژھِ برابر ہٮ۪س دیُن۔ گوٚبُر، یہِ گژھِ نہٕ کرُن کِہیٖنۍ، گوٚبُر، یہِ گژھِ کرُن، یتھ منٛز چھُ گۄناہ، ییٚمِس گژھِ تصوُر اکھ میلُن۔ گوٚبُر، اگر ژٕ یِتھ کٔنۍ کرکھ، یہِ چھُ گۄناہ۔ یہِ کٔرِو ژےٚ سوال، گوٚبُر، یہِ گۄناہ کیٛاہ گوٚو؟ ممی، گۄناہ کیٛاہ گوٚو؟ ییٚمِس سمجھو گۄناہ کیٛاہ چیٖز چھُ۔ ژٕ کر گوٚبُر یِتھ کٔنۍ، ییٚلہِ یہِ کٲم کرِ، یہِ آسہِ لۄکُٹ معصوم، وُنہِ چھُنہٕ یہِ شریعتُک تہِ مُکلف، لیکن آپ اس کو ٹریننگ کر رہے ہیں۔ گوٚبُر، ژٕ کر سا یِتھ کٔنۍ، اتھ منٛز چھُ ثواب۔ یہِ وَنہِ ثواب کیٛاہ گوٚو، یہِ سمجھاوُن۔ گوٚبُر، یِتھ کٔنۍ مہ کر کہِ ژٕ دَزَکھ نارِ جہنمس منٛز۔ یہِ کرِ سوال، نارِ جہنم کیٛاہ چھُ؟ آپ اس کو سمجھا سکتے ہیں۔ آپ دیکھ لینا، اپنے گھروں میں کبھی کبھار اپنے بچوں کے ساتھ ایسا کر لینا، وہ آپ سے یہ سوال کرتے ہیں۔